ہیلو، السلام علیکم۔ ہیلو، السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ تنہا بھائی، ٹھیٖک چھِو؟ آ جناب، ٹھیٖک پٲٹھۍ۔ تُہۍ کٕم حظ چھِو جناب؟ تنہا بھائی، مےٚ ووت واریاہ ٹایم تُہُنٛد نمبر ژھانڈان، مگر مےٚ اوس نہٕ نمبرٕے میلان۔ وۄنۍ میلیو مےٚ، مےٚ کٔر تۄہہِ کال۔ ہاں جناب، حُکُم کٔرۍتو۔ تنہا بھائی۔ ہاں جِگر۔ أکِس لٔڑکَس سۭتۍ رِلیشنہِ منٛز۔ ہاں جِگر۔ تٔمۍ حظ دیُتنم دھوکہٕ۔ حُکُم چھُم یِہوٚے۔ بَڑِ پَہمَتھ کٔرِو کَتھ جِگر۔ وَن سا تنہا بھائی۔ ہاں، دوٚپمو کیٛاہ چھِو وَنان؟ لٔڑکَس أکِس سۭتۍ حظ اوسُم رِلیشَن، تٔمۍ دیُتنم دھوکہٕ۔ کوٗتاہ ٹایم گوٚو جِگر؟ تنہا بھائی، سُہ اوس واریاہ ٹایم گوٚمُت۔ بہٕ چھُس وَنان برٛیک اَپ ٹایم کوٗتاہ گوٚو گوٚمتِس؟ برٛیک اَپ 2 رٮ۪تھ۔ کَتھ پٮ۪ٹھ گوٚو جِگر برٛیک اَپ؟ تنہا بھائی، کٲنٛسہِ چھُنہٕ آسان ترٛاوُن کانٛہہ۔ ہاں جِگر۔ بہٕ چھَس بَہانہٕ تہِ ہیٚتھ ژھانڈان۔ ہاں جِگر۔ بہٕ چھَس مےٚ وَنان، گۄڈٕ ٲسۍ مےٚ چٲنۍ پِفی کران فون، پَتہٕ اوس سُہ وَنان، وۄنۍ چھُ مےٚ چون فادر کران فون، وۄنۍ چھُ مےٚ چون بھائی کران فون۔ پَتھ روز یہِ تہِ أمِس سۭتۍ کران، یہِ تہِ أسۍ أمِس وٕچھون فون کران۔ تنہا بھائی، کیٛاہ اوس تٔمِس بدل مِلیومُت؟ پٔزی ٲسِو تِم فون کران؟ مےٚ چھُنہٕ باسان۔ اچھا، سُہ اوس وَنان اَپزُے تیٚلہِ جِگر۔ آ، تَمہِ برٛونٛٹھ اوسُم رَٹان ہیٚتھ، مگر بہٕ ٲسٕس تٔمِس ہیٚتھ دِوان رَننہٕ کِہیٖنۍ۔ پَتہٕ رٔٹ تٔمۍ لاسٹَس سُہ ہیٚتھ، یَتھ ہیٚتھ اوس نہٕ مےٚ کِہیٖنۍ تہِ، تٔمۍ اوس ؤنۍتھٕے۔ اَدٕ تۄہہِ ووٚنوُ سا مےٚ دِ کینٛہہ ثبوٗت وبوٗت یا مےٚ پٔزی کوٚر یہِ تِمو فون؟ دوٚپُن، مےٚ کَرِ ڈِلیٖٹ نمبرٕے۔ تنہا بھائی، سُہ گوٚو نہٕ کانٛہہ دۄہ ییٚمہِ دۄہ نہٕ بہٕ وَدان تہِ 2، 4 لَٹہِ، 5 لَٹہِ۔ مےٚ چھُ خٲلی پٮ۪وان سُہ یاد۔ جِگر، وَدنہٕ سۭتۍ چھَنہٕ تقدیٖر بدلان کینٛہہ۔ اگر وَدنہٕ سۭتۍ تقدیٖر آسہِ ہے بدلان، تیٚلہِ وَدِ ہے ہر کانٛہہ، تٔمِس بدلہِ ہے تقدیٖر۔ تنہا بھائی، آز گٔے 5 دۄہ بَتہٕ کھٮ۪نسٕے۔ اگر نہٕ أکِس دۄہَس ٲسٕس بَتہٕ کھٮ۪وان، سُہ اوسُم تہِ کران۔ آز چھُنہٕ کٕہٕنۍ وَنان بَتہٕ کھےٚ۔ جِگر، کینٛہہ چھُنہٕ، خۄدا کَرِ سہل جِگر۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ تنہا بھائی، چھِ روزان اننت ناگ، مٹن وَنان اَتھ۔ اچھا، اچھا، جِگر۔ تنہا بھائی، مےٚ کوٚر تیوٗت تَمہِ خٲطرٕ، مگر تٔمِس روٗد نہٕ کِہیٖنۍ یاد۔ جِگر، بہٕ وَنَے ژےٚ اَکھ کَتھ، وۄنۍ زَن اَنہٕ ہَن سُہ واپَس، مےٚ تام چھُ یوٗتاہ بہٕ ہٮ۪کہٕ سُہ، مگر جِگر، یُس اَکہِ لَٹہِ بے وفا درٛاو، سُہ نیرِ بیٚیہِ کَرِ تِتھَے کٲٹھۍ۔ تہِ چھُ پوٚز تنہا بھائی، مگر یِتھَے کٲٹھۍ چھُنہ دِل آسان لوٚگمُت، سُہ کَتہِ چھُ نیران دِلہٕ منٛز؟ اگرے کٲنٛسہِ مٔشراونہٕ خٲطرٕ دوا آسہِ ہا نہ بَنیومُت، تیٚلہِ ما گژھِ ہا اَسہِ معصوٗمَن ہٕنٛز زِندگی خراب؟ جِگر، کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ جِگر، اگر ژٕ وَنَکھ، بہٕ ہٮ۪کَے ژٕ تہِ تہِ ؤنِتھ، ییٚمہِ سۭتۍ ژٕ واپَس یِکھ، مگر تَمہِ سۭتۍ یی نہٕ۔ مےٚ ؤنۍ تو، یِمَن بے وفاہَن کیٛاہ چھُ نیران سانٮ۪ن دِلَن سۭتۍ گِنٛدنہٕ منٛز؟ جِگر، لُکھ چھِ آسان، آوُم نہٕ سَمٕجھ۔ جِگر، لُکھ چھِ آسان اَصلہٕ کِس تلاشَس منٛز۔ مطلب، آز تھووُکھ تۄہہِ سۭتۍ، مگر اَمہِ پَتہٕ بَنیوکھ تُہٕنٛدِ کھۄتہٕ اَصٕل، تٔمۍ تھوٚو تٔمِس سۭتۍ۔ پَتہٕ بَنیو تٔمۍ سٕنٛدِ کھۄتہٕ اَصٕل، پَتہٕ تھوٚو تٔمۍ تٔمِس سۭتۍ۔ یِتھَے کٲٹھۍ چھِ تِم زِندگی پَنٕنۍ، مگر یُس اَصٕل چیٖز چھُ آسان، سُے چھُ تٔمِس اَتھٕ منٛز گژھان۔ تنہا بھائی، کیٛاہ وَنہٕ تۄہہِ بہٕ؟ مےٚ کۭتیٛاہ چول چھِ رٔٹۍمٕتۍ تَمہِ باپَتھ، مےٚ کیٛاہ کیٛاہ چھُ کوٚرمُت تَمہِ خٲطرٕ، یہِ سُہ مےٚ وَنان تہٕ چھَس بہٕ۔ تٔمۍ ووٚن مےٚ، دوٚپُن، مےٚ سُہ ترٛاوُکھ ژٕ پرٛٮ۪تھ کانٛہہ ترٛاوُکھ۔ مےٚ ترٛٲے سٲری، مگر لاسٹَس اوس تِمو وٮ۪سو۔ دوٚپُکھ، وۄنۍ کیٛاہ دیُتنَے، وۄنۍ ژھٕنَکھ ژٕے ترٛٲوِتھ۔ بہٕ چھَس نہٕ وۄنۍ آز کٲنٛسہِ بوٚر دِنہٕ لایق تہِ۔ نہ چھَس گَرَس منٛز ہٮ۪کان آز کَتھ کٔرِتھ اورٕ۔ جِگر، منٛزٕ چھا تَنہٕ پٮ۪ٹھ چھا فون وون ژٕ کران؟ تَنہٕ صٲبٕے بہٕ چھَسَس منٛزٕ فون کران۔ وَنان چھِ مےٚ ٲسۍ نہٕ فون کران، ژےٚ ووٚنُے نہ فون مہٕ کر۔ تَنہٕ بہٕ چھَس وَنان، مےٚ ٲس چٲنۍ یاد یِوان تہٕ کَریٚم فون۔ جِگر، ییٚتٮ۪تھ نہٕ یَزتھ آسہِ، تور گژھِ نہٕ گژھُن جِگر۔ کِنہٕ پنٛنِسٕے پانَس کر ژٕ وٕچھ، بہٕ وَنَے ژےٚ اَکھ کَتھ، بہٕ وَنَے نہٕ ژےٚ یہِ۔ سُہ مَشہِ سَہَل سَہَل، یُس چھُ آسان اَکھ، یہِ چھُ آسان اَکھ شیٖشہٕ دِل۔ یُتھُے پھٕٹان چھُ، اَتھ چھُنہٕ پَتہٕ یُس یہِ رُم چھُ اَتھ، یہِ چھَنہٕ پَتہٕ ژَلان کینٛہہ۔ بہٕ وَنَے نہٕ ژےٚ، ژےٚ آسی نہٕ سُہ یاد پٮ۪وان جِگر، مگر برداشت چھُ کَرُن۔ مےٚ چھِ وَنان سٲری، دَپان، ژٕ تھاو بیٚکِس سۭتۍ۔ نہ، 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 جِگر، ژٕ مگر کٔرۍ زِ۔ بوٗزِو، تۄہہِ وَنو بہٕ کَتھ۔ کَفَن چھُ آسان اَکہِ لَٹہِ یِوان لاگنہٕ، سُہ ما چھُ بار بار یِوان لاگنہٕ؟ ہاں جِگر، تیٖژاہ ہن چھِ، مگر جِگر، ژےٚ چھے پَے، بیٛاکھ یہِ تہِ چھُ خۄداے دِوان ہٲیِتھ، بوز جِگر۔ دِل چھُ آسان خۄداے سُنٛد گَرٕ، یُتھُے جِگر، ژےٚ وَنے بہٕ اَکھ کَتھ، یہِ چھُ خۄداے سُنٛد گَرٕ، اَکھ دِل۔ نہ، نہ، بھائی، اگرے بہٕ خبر کٔمِس سۭتۍ کَرٕ نا کَتھ، سۄ ٲسۍتَن خبر کیٛاہ، مگر یہِ سکوٗن مےٚ تٔمِس سۭتۍ کَتھ کَرنَس میلان، سُہ سکوٗن کَتہِ اَنہٕ بہٕ؟ نہ بھائی، مےٚ چھُ یُتُے یوت باسان کہِ نہ گٔژھٕم قبر آسٕنۍ تہٕ نہ گوٚژھُم سُہ آسُن۔ نہ، نہ، جِگر، جِگر، خۄدا کَرِ سٲرسٕے سَہَل، خۄدا کَرِ سٲرسٕے سَہَل، جِگر، ژٕ مہٕ بامبر۔ تنہا بھائی، نتہٕ کٔرِو خۄدایَس دُعا، نتہٕ دِیِو مےٚ سُہ واپَس أنِتھ تہٕ نتہٕ کٔڑِہُن سُہ میٛانہِ دِلہٕ منٛز۔ جِگر، کینٛہہ چھُنہٕ پَرواے، بہٕ کَرٕ کوٗشِش سُہ مٔشراونٕچ، تِکیٛازِ بوز جِگر، جِگر، بہٕ وَنَے ژےٚ اَکھ کَتھ، وٕچھ جِگر، واپَس اگر اَنہٕ ہَن سُہ نا، تنہا بھائی، وۄنۍ وَنو تۄہہِ بہٕ اَکھ کَتھ، تُہۍ چھِو نہٕ وَنان بہٕ کَرٕ کوٗشِش سُہ مٔشراونٕچ، تہِ وَنو تۄہہِ بہٕ اَکھ کَتھ۔ آ، جِگر۔ یۄس کَتھ ہمیشہِ میٛٲنِس دِلَس چھِ نا چوٗر چوٗر کَران، سۄ کَتھ وَنو تۄہہِ بہٕ۔ بہٕ چھَس سونٛچان، اگرے بہٕ سُہ مٔشراوَن نا، ہاں، جِگر۔ پَگاہ بَنہِ سُہ بیٚکہِ سُنٛد، بہٕ کِتھ کٔنۍ ہٮ۪کہٕ سُہ برداشت کٔرِتھ؟ ہاں، جِگر۔ جِگر، جِگر، بوز، یہِ کُن سُہ کَرِ نہٕ، سُہ روزِ وُمرِ تٔتھۍ سۭتۍ، جِگر۔ سُہ کَرِ نہٕ آز تٔمِس سۭتۍ، پَگاہ کَرِ بیٚکِس سۭتۍ، تَمہِ پَگاہ کَرِ بیٚکِس سۭتۍ، تَمہِ پَگاہ کَرِ بیٚکِس سۭتۍ، کیٛازِ تٔمِس چھُ بدل دِل۔ ییٚمہِ حساب تُہۍ وَنان چھِو نا، تٔمِس چھُ بدل دِل، سُہ چھُ اَصلہٕ کِس تلاشَس منٛز۔ یُس اَصلہٕ کِس تلاشَس منٛز چھُ آسان، سُہ چھُ وٲران گژھان، جِگر۔ تنہا بھائی، گۄڈٕ اوس مےٚ سُہ وَنان، دَپان اوس، بہٕ کوٗتاہ خۄش قسمت چھُس، مےٚ میلے ژےٚ ہِش لٔڑکی۔ پَتہٕ ووٚن تٔمۍ مےٚ لاسٹَس، دوٚپُن، تَتھ دۄہَس پیٚیہِ لعنت، ییٚمہِ دۄہ ژٕ مےٚ مِلییَکھ۔ مےٚ چھَنہٕ چٲنۍ ضوٚرَتھٕے۔ تنہا بھائی۔ ہاں، جِگر۔ بہٕ چھَس دَپان، بہٕ کیٛاہ کَرٕ؟ جِگر، خۄدا کَرِ سٲرسٕے سَہَل۔ سٲرسٕے کَرِ جِگر سَہَل۔ بوز جِگر، مےٚ ووٚن ژےٚ گۄڈٕنٮ۪تھٕے، وٕچھ، بانٛگہِ ہُنٛد ٹایم چھُ، چھُنہ وٕنکٮ۪س چھُ پوٚز وَنُن ضروٗری۔ دِل چھُ آسان اَکھ خۄداے سُنٛد گَرٕ چھُ دِل۔ کیٛاہ چھُ؟ یہِ چھُ خۄداے دِوان ہٲیِتھ، دَپان چھِ مےٚ وَرٲے اگر ژٕ دِلَس منٛز کانٛہہ بَساوہَن، وٕچھ اَمہِ سۭتۍ کیٛاہ چھُ گژھان۔ مطلب، خۄداے، وٕچھ، وٕنکٮ۪س ژےٚ آسی کوٗتاہ بَروسہٕ تٔمِس پٮ۪ٹھ، حدٕ کھۄتہٕ زیادٕ آسی نا، یہِ ترٛاوِ نہٕ مےٚ، یہِ کَرِ نہٕ مےٚ سۭتۍ ہُہ، یہِ کَرِ نہٕ مےٚ سۭتۍ یہِ۔ تنہا بھائی، بہٕ نہ چھَس کٲنٛسہِ وَنٲنی کینٛہہ، بہٕ ترٛاوَس تیٚلہِ۔ تنہا بھائی۔ ہاں جِگر۔ کیٛاہ کَرٕ؟ جِگر، بہٕ چھُسے نا ژےٚ وَنان، اگر ژٕ وَنَکھ، اگر ژٕ مےٚ زیادٕ مجبوٗر کَرَکھ، بہٕ وَنَے ژٕ صُبحَس کٔٹی واپَس تہِ جِگر، مگر ژےٚ یی نہٕ فٲیدٕ پَتہٕ جِگر کٕہٕنۍ۔ تنہا بھائی، اگر ژٕ مےٚ خٲلی کَتھٕے یوت کَرِ ہا نا۔ نہ جِگر، وٕچھ جِگر، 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 بوز، بوز۔ کانٛہہ چھُ پنٛنہِ مطلب موٗجوٗب کَتھ کَران، مگر سُہ چھُنہٕ آسان پَتہٕ فٲیدٕ کانٛہہ۔ مطلب، اَکھ، بوز جِگر، جِگر۔ بے رحم سُہ بَنیو نا، یوٗتاہ بے رحم اوس نہٕ مےٚ سُہ باسان، ییٚمِس نہٕ میون اَکھ خۄش خٲطرٕ اوس گژھان برداش۔ اگرے بہٕ تٔمِس برونٛٹھ کَنہِ آسہٕ دۄہ رات تہِ وَدان، تٔمِس چھُنہٕ کِہیٖنۍ گژھان۔ تی چھُسے بہٕ وَنان جِگر، وۄنۍ کَر ژٕ تٔمِس سۭتۍ خبر، تٔمِس پیٚیہِ نہٕ وۄنۍ فرق کٕہٕنۍ جِگر۔ وۄنۍ کَرِ سُہ کَتھ، مگر سُہ گوٚو کیٛاہ مطلب، اَکہِ حساب کانٛہہ وَنان، اگر پِنجرَس منٛز تھاوہون کانٛہہ جانوَر، سُہ چھا زبردستی بنٛد کِنہٕ سُہ چھُ پنٛنہِ مرضی؟ ہاں؟ پننہِ مرضی۔ کَتہِ چھِ پننہِ مرضی جِگر؟ اگر جانوَر تھاوہون پِنجرَس منٛز بنٛد۔ اگر ژور تھاوون بنٛد، تیٚلہِ چھُ سُہ مجبوٗری تھٲیِتھ پِنجرَس منٛز۔ چھُنا مجبوٗری جِگر، یِتھَے کٲٹھۍ چھُ وٕنکٮ۪س، اگر سُہ کَرٕہَن ژٕ مجبوٗر، سُہ کَرِ ژےٚ سۭتۍ۔ مطلب، سُہ چھُنہٕ مجبوٗر تہِ گژھِ نہٕ سُہ کینٛہہ، سُہ مانہِ۔ مگر جِگر، سُہ کَرِ ٲخٕر بیٚیہِ تی۔ یَتھ دِلَس منٛز سُہ بَسان اوس، وۄنۍ یہِ دِلٕے ما چھُ مانان؟ یِہوٚے دِل چھُنا ہمیشہِ دَڑکان تَمہِ خٲطرٕ؟ أتھۍ دِلَس چھُنا ہمیشہِ دَم گژھان، چھُنہٕ یہِ ہارٹ۔ کَران بَے، مےٚ چھُنہٕ کِہیٖنۍ ضوٚرَتھ۔ خۄدا کٔرِو وۄنۍ دُعا، بہٕ گٔژھٕس مَرٕنۍ۔ نہ، نہ، خۄدا کَرِ سہل جِگر، خۄدا کَرِ سٲرسٕے سہل۔ اگر نہٕ سُہ میون بَنہِ نا، تَنہا بَے، بہٕ بَچہٕ نہٕ کِہیٖنۍ تٔمِس۔ تٔمِس بے وفا چھُنہٕ پَے۔ کاش آسہِ ہا خۄدایَن یہِ نِظام تہِ تھوٚومُت، أسۍ ہٮ۪کہٕ ہاو پَنُن دِل آسان کٲنٛسہِ ہٮ۪کہٕ ہاو ہٲیِتھ۔ أسۍ آسہٕ ہاو ہٮ۪کان یہِ پَنُن دِل ہٲیِتھ، تاکہِ یِم بے وفا تہِ وٕچھَن کہِ اَسہِ کیٛاہ چھُ دِلَس منٛز یِہِنٛدِ خٲطرٕ۔ جِگر، سُہ کَتہِ چھُ بَسان؟ ہیلو۔ ؤنِو مےٚ، تَنہا بَے، وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ دوٚپمَس، سُہ کَتہِ چھُ بَسان؟ سُہ چھُ روزان ییٚتی مَکلَس۔ جِگر، وۄنۍ کیٛاہ چھُ کَرُن؟ ژٕ وَن مےٚ سیوٚد، وۄنۍ کیٛاہ چھُ کَرُن؟ بہٕ چھُسے ژےٚ ییٚمہِ بانگہِ ہُنٛد قسم وَنان، پوٚز بوٗز، بوٗز جِگر۔ یُس اَکہِ لَٹہِ بے وفا درٛاو نا، سُہ چھُ نیران بار بار بے وفا۔ مطلب، وٕنکٮ۪س کوٚر نہٕ تۄہہِ سۭتۍ تٔمۍ یِتھ کٲٹھۍ، وۄنۍ یی سُہ واپَس، پَتہٕ زَن کَرِ خانٛدَر کٔرِتھ یِتھ کٲٹھۍ۔ تَمہِ وِزِ گژھِ تۄہہِ خٲطرٕ سُہ ٹھیٖک؟ ہاں؟ جِگر، بہٕ وَنہٕ نہٕ، سُہ مَشہِ نہٕ کینٛہہ، سُہ مَشہِ نہٕ مگر جِگر کینٛہہ۔ وۄنۍ چھِ، مطلب، بہٕ وَنہٕ نہٕ تۄہہِ جِگر، سُہ مَشہِ أکِس مِنٹَس منٛز، سُہ گژھِ کیٛاہ تام، مطلب، ٹایم لَگہِ، مگر مٔشِتھ تہِ گژھِ نہٕ سُہ کینٛہہ۔ یُس دوٚپمَو نا، دِل چھُ اَکھ شیٖشہٕ، اگر اَتھ روٗم گژھِ نا، یہِ چھُنہٕ پَتہٕ ژَلان۔ وُمبٕرۍ کِنۍ وۄنۍ چھُ سنٛبھلُن پٮ۪وان تھوڑا بہت۔ آ جِگر سَمٕجھ، بہٕ وَنَے ژےٚ کیٛاہ چھُ کَرُن، کِتھ کٲٹھۍ مَشہِ سُہ جِگر، ٹھیٖک چھا؟ ٹھیٖک چھا جِگر؟ ہیلو۔ ہاں، بہٕ تہِ چھُس، مگر وۄنۍ ؤنِو مےٚ تُہی، مےٚ کیٛاہ چھُ کَرُن؟ بہٕ کَرٕ تی۔